من الشیطان الرجیم۔ ٹاٹھیو بچو، یُس أزیُک سبق اَسہِ چھُ، ییٚمیُک عنوان چھُ کٲم۔ اَتھ منٛز یِم زَن لفظ چھِ پٮ۪ٹھ کَنۍ، کِچن، چھان، دٔسِل، کمپیوٗٹر، لرِ تہٕ کھۄربان۔ کِچن گوٚو یَتھ منٛز أسۍ کھٮ۪ن چٮ۪نٕکۍ چیٖز رَنان چھِ، پاکوان چھِ۔ چھان گوٚو یُس زَن لٔکرِ ہٕنٛز کٲم چھُ کَران۔ دٔسِل گوٚو یُس سیٖمَٹھ تہٕ سیٖر رَلٲیِتھ پَنٕنۍ کٲم چھُ کَران۔ کمپیوٗٹر چھُ اَکھ مِشیٖن یَتھ پٮ۪ٹھ أسۍ لیکھان ہیٚچھان چھِ۔ لرِ گوٚو مکان۔ کھۄربان گوٚو بوٗٹھ، یُس أسۍ کھۄرَس چھِ لاگان، مثلاً بوٗٹھ چھِ، چَپٕلۍ چھِ۔ تہٕ اَمہِ پَتہٕ چھُ بٕتھِ اَسہِ تۄہہِ سبق۔ نمبر 1 یُس چھُ، پرٛٮ۪تھ کانٛہہ چھُ یَتھ دُنیاہَس منٛز پَنٕنۍ پَنٕنۍ کٲم کَران، اور بٕتھِ چھِ شکل تۄہہِ ہٲیِتھ تہِ۔ مثلاً اَتہِ چھُ لیٖکھِتھ، اشرف چھُ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان۔ یُس اَسہِ اشرف چھُ، یَس چھُ کمپیوٗٹر، چھُ أمۍ بنوومُت فرضی لٔڑکہٕ اَکھ، یہِ چھُ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان، یعنی اَتھ پٮ۪ٹھ چھُ لیکھُن تہٕ پَرُن تہِ چھُ، پَران تہِ چھُ آسہِ تہٕ لیکھُن تہِ چھُ ہیٚچھان اَتھ پٮ۪ٹھ۔ پَتہٕ چھُ دوٚیِم اَتہِ، عادل چھُ بٲیِس فون کَران، یعنی عادل تہِ ہسا چھُ پَنٕنۍ کٲم کَران، یہِ ہسا چھُ بٲیِس کَران فون۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ، ڈرٛایوَر چھُ گٲڑۍ چلاوان، یعنی ڈرٛایوَر تہِ چھُ پَنٕنۍ کٲم کَران، یہِ چھُ گٲڑۍ چلاوان۔ پَتہٕ چھُ مٔمی چھے کِچنَس منٛز بَتہٕ رَنان، یعنی کِچن چھُ اَمی خٲطرٕ آسان کھٮ۪ن چٮ۪ن رَننہٕ خٲطرٕ، یعنی اَتہِ ہسا چھُ مٔمی اَسہِ بَتہٕ رَنان کِچنَس منٛز۔ پَتہٕ چھُ بیٛاکھ بَچہٕ اَکھ، اَتہِ چھُ ہٲیِتھ گاشہِ چھُ بازرٕ سودا اَنان، یعنی گاشہِ ہسا گوٚو بازر، سُہ چھُ اَتہِ سودا اَنان۔ تہٕ پَتہٕ چھُ دیٖدی چھے کۄکرَن پھل ترٛاوان۔ دیٖدی تہِ چھِ پَنٕنۍ کٲم کَران، سۄ ہسا چھِ کۄکرَن ترٛاوان پھل۔ ڈیڈی چھُ باغَس سَگ دِوان۔ یُس ہسا ڈیڈی چھُ، یہِ تہِ ہسا چھُ باغَس سَگ دِوان۔ سٲری چھِ کٲم کَران۔ أکِس سٕنٛزِ کامہِ ہُنٛد فٲیدٕ چھُ بیٚیَن لوٗکَن تہِ واتان۔ اگر کٲنٛسہِ ہٕنٛزِ کامہِ سۭتۍ بیٚیَن لوٗکَن فٲیدٕ واتہِ نہٕ، سارنٕے باپتھ گژھِ زِنٛدٕ روزُن مُشکِل۔ یعنی باقین، اگر نہٕ أکۍ سٕنٛز کامہِ ہُنٛد فٲیدٕ ہسا گژھِ بیٚکِس ضروٗری واتُن۔ اور اگر نہٕ بیٚکِس فٲیدٕ واتہِ کینٛہہ، تیٚلہِ ہسا گژھِ اَسہِ زِنٛدٕ روزُن مُشکِل۔ اَوَے چھِ أسۍ سٲری لوٗکھ پننہِ باپتھ تہٕ بیٚین ہٕنٛدِ باپتھ کٲم کران۔ اَوَے چھِ أسۍ تمام لوٗکھ کٲم کران، مگر یہِ چھِ أسۍ بیٚیہِ سٕنٛدِ باپتھ تہِ کران، پننہِ باپتھ تہِ کران۔ پتہٕ چھُ بیٛاکھ پیراگرٛاف بۄنہٕ کَنہِ اَتھ، گرٛیٖسۍ یِم چاروٲے رچھان چھِ یا یُس وٲر کماوان چھِ، تِم چھِنہٕ تہِ سورُے صرف پننہِ باپتھ کران۔ یعنی گرٛیٖسۍ یۄس یِم چاروٲے تہِ چھِ رچھان، وارِ منٛز تہِ چھِ کٲم کران، سبزی چھِ وۄپداوان، تہٕ سُہ چھِنہٕ تِم پننہِ باپتھ کران کینٛہہ، باقین لوٗکن تہِ چھُ تَمہِ سۭتۍ فٲیدٕ واتان۔ اور آز گوٚو یُتُے، شُکریہ۔